السلام علیکم پیارے بچو جماعت دوم تو آج سے پرن اردو تو ات مز پرن نو سبق یتھ ناو چھو بولو بچو پیج نمبر چھو 52 تُہۍ کٔڑِو پیج نمبر 52 تو ات مز پرن آج بولو بچو تو ات مز یہ نظم ات مز پڑھو اس یہ نظم یُس چھُ یہ چھُ لیچھمٕژ جاوید کرمانین تو ات مز پڑھن کُہُنٛد ناو ات نظمہِ مز تو میون ہُنٛد ناو تہِ چھُ ات مز لگان پتہ تو بیٚیہِ کیٛاہ سا چھُ کھٮ۪ن چیٖزن ہُنٛد ناو تہِ رِشتن ہُنٛد ناو تہِ چھُ ات مز تہٕ تُہۍ تھٲیِو خیال تُہۍ تھٲیِو نظر ات کُن تُہۍ کٔرِو پیج نمبر 52 بولو بچو ابو آیا انار لایا ابو آیا انار لایا سب بچوں نے مل کر کھایا ابو آیا انار لایا سب بچوں نے مل کر کھایا بولو بچو کیا کھایا شاباش بولو بچو کیا کھایا شاباش انار انار بولو بچو کس نے لایا ابو نے شاباش اتھے کن پڑھن ابو آیا انار لایا ابو آیا انار لایا سب بچوں نے مل کر کھایا بولو بچو کیا کھایا انار بولو بچو کس نے لایا ابو نے امی آئی مٹھائی لائی امی آئی مٹھائی لائی سب بچوں نے مل کر کھائی بولو بچو کیا کھائی بولو بچو کیا کھائی مٹھائی بولو بچو کس نے لائی امی نے ابو آیا انار لایا سب بچوں نے مل کر کھایا بولو بچو کیا کھایا انار بولو بچو کس نے لایا ابو نے امی آئی مٹھائی لائی سب بچوں نے مل کر کھائی بولو بچو کیا کھائی مٹھائی بولو بچو کس نے لائی امی نے ماما آیا انگور لایا ماما آیا انگور لایا انگور کتھ ونان دچھن ماما آیا انگور لایا سب بچوں نے مل کر کھایا سب بچوں نے مل کر کھایا بولو بچو کیا کھایا انگور بولو بچو کس نے لایا ماما نے امی آئی برفی لائی مامی آئی برفی لائی مامی آئی برفی لائی سب بچوں نے مل کر کھائی بولو بچو کیا کھائی برفی برفی بولو بچو کس نے لائی مامی نے چاچا آیا سیب لایا سیب کتھ ونان ژوٗنٛٹھِس امبرِس ونان سیب چاچا آیا سیب لایا چاچا آیا سیب لایا سب بچوں نے مل کر کھایا بولو بچو کیا کھایا سیب بولو بچو کس نے لایا چاچا نے چاچی آئی جلیبی لائی چاچی آئی جلیبی لائی سب بچوں نے مل کر کھائی سب بچوں نے مل کر کھائی بولو بچو کیا کھائی جلیبی بولو بچو کس نے لائی چاچی نے گۄڈنیٚتھ چھِ لیکھِتھ ابو آیا انار لایا انار کتھ چھِ ونان انار چھُ میوُک ناو انار انار دٲنس ونان تہٕ مٹھایی مٹھایی چھِ تۄہہِ پتہ کتھ چھِ ونان مٹھایی تہٕ بیٚیہِ کیٛاہ چھِ لیکھِتھ یِم چھِ انگوٗر انگوٗر تہِ گوٚو میوٕ میوُک ناو دچھ دچھن ونان انگوٗر برفی تہٕ برفی چھُنہٕ میوٕ کینٛہہ یہِ چھِ کھٮ۪ن چیٖز مِٹھٲے ہِش آسان برفی تۄہہِ آسوٕ کھٮ۪مٕژ برفی تُہۍ چھِو کھٮ۪وان برفی سیب سیب گوٚو میوٕ تہٕ جلیبی تہِ چھِ آسان یہِ کھٮ۪نہٕ خٲطرٕ جلیبی تہٕ اِتھے کٔنۍ چھِ لیکھِتھ میوَن ہُنٛد ناو چھُ بیٚیہِ چھِ کھٮ۪ن چیٖزن ہُنٛد ناو نِم جاین بیٚیہِ چھُ رِشتن ہُنٛد ناو نِم جاین ابو چھُ امی چھُ ماما چھُ مامی چھُ چاچا چاچی تہٕ اِتھے کٔنۍ چھُ یہِ ابو آیا
انار لایا ابو آیا انار لایا سب بچوں نے مل کر کھایا بولو بچوں کیا کھایا شاباش انار بولو بچوں کس نے لایا ابو نے امی آئی مٹھائی لائی سب بچوں نے مل کر کھائی بولو بچوں کیا کھائی مٹھائی بولو بچوں کس نے لائی امی نے ماما آیا انگور لایا ماما آیا انگور لایا سب بچوں نے مل کر کھایا بولو بچوں کیا کھایا انگور بولو بچوں کس نے لایا ماما نے مامی آئی برفی لائی سب بچوں نے مل کر کھائی بولو بچوں کیا کھائی برفی بولو بچوں کس نے لائی مامی نے بولو بچوں کس نے لائی مامی نے چاچا آیا سیب لایا سب بچوں نے مل کر کھایا بولو بچوں کیا کھایا سیب بولو بچوں کس نے لایا چاچا نے چاچی آئی جلیبی لائی سب بچوں نے مل کر کھائی بولو بچوں کیا کھائی جلیبی بولو بچوں کس نے لائی چاچی نے شکریہ